اے کیا چکرہ راستے ہوئے اس میں آئیں گا رہے پوچھ ساکھ اوکے بکے چی پکا ڈیار کسی لڑکی نے اوڑ پکا آہ نا اسی میں دو اسا اگر یہ آوی نا یہ پرشید بھی ہے یہ کچھی روزا آہ نا صدب جیسے میں چھنے پتا کیا بروزے کھٹے چھا ٹھیک اے کینہ شبہ رائے باوانا سپانے اے تاسدک صبح باگا شکنا دعوان آگن کین اے کچھ چکو دعوائی تے چونٹی چھنی ہوس کیا کرو یہ اسے بیابار کے دیگئے کیا تھا اے آہ نا چاش منا پوزت او اے پریشانی ہے بس کیوش اے کیا چکرہ راستے ہوئے اس میں آئیں گے رہے پوچھ ساکھ اوکے بکے چی پکا بیا گیا سی لڑکی چھنے اوڑ پکا آنا اسی میں دو اسا اگر یہ آوی نا یہ پرشید بھی ہے یہ کچھی روزا آنا صدب جیسے میں چھنے پتا کیا بروزے کھٹے چھا ٹھیک اے کینہ شبہ رائے باوانا سپانے اسلام علیکم بھائی وعلیکم السلام بھائی مس پتہ یہ تصدق بھائی کتہ روزا سہ شاید یہ مولس مز روزا آ پکو بہاؤ تہ سہ کتن روزا پک حض بھائی یا کتا مرا جنید بھائی مرا اسی سے پٹی امید اے کیوں ہو سیا کیا ہم نے کیا کر اے چمنی میں مے دبے امس ہاجن میون گھر چے چے امس میون پتہ جت مدی کتا چھ بسا یا تصدق بھائی مے ہونو تے امس کتن چھ بسا بلکہ سنی مے پانون گھر پانون گھر اے چے راس بدا اسن بیچن پونسے کیا تھم آزایا پونس تاوی نسن پانون گھر یا تصدق بھائی چے مشی پائی پونس گھر ی نسی کو ز فضیلت چھ فضیلت تلا چوی ون مے کیا فضیلت چھ پونس گھر ی نسی یا تصدق صبح چے چھ پائی سن نبی صوبن کیا فرمومت کیا تم چھ فرمومت اگر پوسی نا گھر تمس پسی سی چھ خیر و برکت یوان گھرس مز بیئی گشت انسانس شرارت کھچن کی یم سات پوسی گھر بلکہ تمس گژھ استقبال اصل کر بھائی بشید گامس مزہ نو آمت اہن مس کمرہ اکھ کرائے پہ ضرورت مے دیتو کمرہ اکھ کن جائن کرت یا پکن بہ دمے کمرہ چہ گھر مے چھ کمرہ گھر اوکے بھائی پک حظ اے جنید بھائی لوتا یا جنید بھائی ژٕ ون تہٕ مےٚ کتھ اکھ یہ ہیٚنۍ درمُت ژٕ تہِ أمِس گرِ جاے بھائی یہِ چھُ مسلمانن ہِنٛدۍ مول ییٚتہِ چھِ پانٛژھ ٹایم اذان گژھان ژٕ ہیٚکھا ییٚتہِ روٗزِتھ اے بھائی بے شک چھُس بہٕ ہیٚون تتھ چھُنہٕ کانٛہہ شک مگر یِم تہِ دُنیاہس منٛز خوٗبصوٗرت آواز چھِ نا تِمو آوازو منٛز چھِ ساروی کھۄتہٕ اصل آواز کۄس بانٛگ تہٕ أسۍ تہِ چھِ احترام اگر أسۍ ہِنٛدی چھِ مگر أسۍ چھِ احترام کران تُہنٛزِ بانٛگہِ بیٚیہِ ؤنۍ تو مےٚ بھائی تۄہہِ کتھ اکھ مسلمان چھِنہ اصل انسان کِہیٖنۍ بھایی وٕچھتاوٕنۍ اہنزو کتھو تل چھِ فکری تران یہِ کوٗتاہ ریسپیکٹ چھُ کران سٲنِس دھرمس بھایی وٕچھ یِتھ پٲٹھۍ نہٕ سٲری مسلمان غلط چھِ آسان کِہیٖنۍ تِتھے پٲٹھۍ چھِنہٕ آسان سٲری ہِنٛدۍ تہِ غلط کِہیٖنۍ وٕچھ احسان بھایی سٲنِس مولس منٛز چھِ کمٕے گرٕ روزان مگر ژٕ وٕچھ کشمیٖرس منٛز کۭتیاہ گرٕ چھِ روزان تتھ منٛز چھِ آسان ہِنٛدۍ سِکھ مسلمان بھایی مےٚ دِزِ معٲفی مےٚ سمجھُکھ ژٕ غلط بھایی أزکہِ پتہٕ روزَس ژٕ اَسی سٲنِس مولس منٛز